السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ شیئر ہاکھ تہٕ کۄکرٕچ ریسِپی، یُس واریاہ مَزٕدار گژھان چھِ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تام، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر، ویٖڈیو کٔرۍزیو لایک تہِ۔ چلو ریسِپی کرو سٹارٹ۔ گۄڈٕنیتھٕے چھِ أسۍ یہِ ہاکھ نِمُت، یہِ چھِ اَصٕل پٲٹھۍ تھوٚومُت ژٔٹِتھ، چھٔلِتھ چھُ اَسہِ یہِ تھوٚومُت۔ تہٕ ییٚلہِ تہِ أسۍ یہِ چھَلون، تَمہِ پَتہٕ گژھِ اَصٕل پٲٹھۍ یہِ پٔشپاوُن، آب گژھِ سورُے پٔشپُن، تَمہِ پَتہٕ گژھِ یہِ فرٛاے کَرُن۔ بیٚیہِ چھِ أسۍ یَپٲرۍ یہِ کۄکُر، یہِ تہِ چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کوٚرمُت، یِتھ کٔنۍ نارمٔلی أسۍ کۄکُر رَنان چھِ، فرٛاے کَران چھِ تَمہِ برٛونٛہہ، تہٕ یِتھَے کٔنۍ چھِ یہِ فرٛاے کَرُن۔ تیٖلَس منٛز ترٛاوو أسۍ گَنٛڈٕ اَکھ، دِموس اَصٕل پٲٹھۍ پھیُر، تٔلِنۍ دِموس اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز ہاکھ۔ گۄڈٕ چھِ یہِ باسان زیادٕ، لیکِن پَتہٕ یُتھُے اَتھ پھیُر لَگان چھِ، یہِ چھِ پَتہٕ پانَے ژَمان۔ تہٕ اَتھ چھِ آسان آب واریاہ منٛز أزکِس ہاکَس، تہٕ تَوَے ترٛاوو أسۍ اَتھ نوٗن تھوڑا سا گۄڈٕ، تاکہِ اَتھ یُس یہِ سورُے آب نیرِ نٮ۪بَر، تہٕ تَمہِ پَتہٕ لَگہِ اَتھ اَصٕل پٲٹھۍ تٔلیُن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ لوٚگ اَصٕل پٲٹھۍ تٔلیُن، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز لیٚدرِ چَمچہٕ اَکھ۔ اَصٕل پٲٹھۍ کَروس مِکٕس یہِ تہِ۔ بیٚیہِ ترٛاووس مَرژٕوانٛگَن اَکھ چَمچہٕ۔ کَم یا زیادٕ کٔرۍزیو تُہۍ پنٛنہِ ٹیسٹ ایکارڈِنٛگ ایڈجسٹ۔ بیٚیہِ ترٛاووس آب۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ کۄکُر یُس اَسہِ فرٛاے کٔرِتھ تھوٚومُت چھُ، یہِ ترٛاوو أسۍ أتھۍ منٛز۔ واریاہ ایٖزی چھِ یہِ بَناوُن، بیٚیہِ چھِ اَتھ واریاہ مَزٕ گژھان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم اَسہِ مصالہٕ ایویلیبٕل آسَن گَرِ، چِکَن مصالہٕ، میٖٹ مصالہٕ، بٲدیان پوڈَر۔ ثوبوٗت مصالہٕ ترٛٲے نہٕ اَسہِ ییٚتَس کِہیٖنۍ اَتھ۔ بیٚیہِ ترٛاووس نوٗن ٹیسٹ ایکارڈِنٛگ۔ بیٚیہِ ترٛاووس میتھ اَکھ چَمچہٕ۔ تَمہِ پَتہٕ کَرون اَصٕل پٲٹھۍ یہِ مِکٕس تہٕ تھاووس ڈَکَن، یوٚتام یہِ اَصٕل پٲٹھۍ یہِ کۄکُر چھُ، یہِ تہِ سیٚنہِ، تہٕ یُس ہاکھ چھُ، یہِ تہِ سیٚنہِ۔ بیٚیہِ چھِ اَتھ پٮ۪وان تھوڑا سا گرٛیوی تھاوٕنۍ، تُہۍ ہیٚکِو وٕچھِتھ، تھوڑا سا اَتھ تھوٚو اَسہِ رَس تھوڑا سا، کیٛازِکہِ خۄشٕک اگر زیادٕ کَرون یہِ، تیٚلہِ چھِنہٕ اَتھ تیُتھ مَزٕ گژھان کِہیٖنۍ۔ واریاہ مَزٕدار چھِ یہِ بَنان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ بیٚیہِ چھِ واریاہ سَہَل تہِ بَناوُن یہِ۔ اُمید چھِ کران کہِ تۄہہِ آسیو یہِ ریسِپی پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر۔ اللہ حافظ۔